راوان۔ یہِ ویٖڈیو کٔرِو مہربٲنی تہٕ مہربٲنی کٔرِتھ زیادٕ کھۄتہٕ زیادٕ شیئر، تاکہِ یہِ واتہِ سٲلمَن تِمَن نِش یِم یہِ اَمہِ قٕسمٕچ اَتھ غلطی منٛز چھِ مُلوث۔ وحد عبد۔ او یارا۔ استغفر اللہ۔ استغفر اللہ، استغفر اللہ۔ استغفر اللہ، استغفر اللہ۔ یا اللہ۔ وحد۔ استغفر اللہ، استغفر اللہ۔ او یارا، ژٕ کتہِ آکھ؟ ناو کیٛاہ چھُ؟ وحدو داہودا۔ بیٚہہ سا مےٚ نِش راتس۔ ژےٚ سا تمو گۄڈٕ دِ سا سجدٕ مےٚ نِش۔ وہ زمانے میں معزز تھے مسلمان ہو کر، وہ زمانے میں معزز تھے مسلمان ہو کر، لیکن ہم خوار ہوئے ہیں تارکِ قرآن ہو کر۔ قرآن پران کُنو موٗدو، قرآن پران کُنو گٔے سوٗر، قرآن پران زِندٕ کیو روٗدُکھ، قرآن پران دوٚد منصوٗر۔ قرآن پران بیٚیہِ کم کیُتھ روٗدُکھ، یامت پھٔریو حد بد ژوٗر۔ یِمو پوٚر قرآن شب روز ووٚدُکھ، ودان ودان گوٚکھ أڑجن سوٗر۔ استغفر اللہ، تُہۍ وٕچھِو یُس یہِ حال حالٕے سٲنِس وادی کشمیٖرس منٛز اکھ فیک پیٖر، اکھ نالایق بدبختن اکھ کٔرٕن کعبہ شریٖفٕچ گُستٲخی، بیٚیہِ اوس کران قرآنِ پاکٕچ گُستٲخی۔ تُہۍ وٕچھِو وٕنکیٚنس چھُ یِہوٚے ٹرینڈ بنیومُت، چاہے سوشل میٖڈیاہس پٮ۪ٹھ وٕچھو یا عام پٲٹھۍ وٕچھو أسۍ، تمامن جوانن چھِ زبٲنۍ پٮ۪ٹھ یِہوٚے، صرف چھُ لاگان یِہوٚے أمۍ سُنٛد یہِ کاپی کرُن۔ یِتھ کٔنۍ أمِس وَنکھ اَتھ دوران سُہ قرآن پَر، تہٕ یہِ چھُ پَران پَتہٕ تَمہِ بدلہٕ یِہوٚے، دَپان چھُ میون قرآن پَرُن چھُ یِہوٚے۔ استغفر اللہ، استغفر اللہ۔ تُہۍ وٕچھِو وٕنکیٚنَس چھِ تمام عام و خاص تمام چھِ اَتھ منٛز مُلوث، بیٚیہِ چھِ کران یِمَے چیٖز شیئر سوشل میٖڈیاہَس پٮ۪ٹھ، چھِ کامیڈی والیو اَتھ پٮ۪ٹھ ریٖلہٕ بَنیمَژٕ، میٖم بَنایمَژٕ تہٕ کران چھِ اپلوڈ سوشل میٖڈیاہَس پٮ۪ٹھ تہٕ وِوٕز کماونہٕ موٗجوٗب۔ استغفر اللہ۔ یاد تھٲیزیو، تُہۍ چھِو اَتھ اکھ أکِس نِش واتنٲیِتھ خبر کۭتِہَن گۄناہَن گژھان اُمیدوار۔ یاد تھٲیِو، قرآن پاکٕچ عظمت چھےٚ تیٖژ اعلیٰ۔ قرآنِ پاکُک بار مون نہٕ پہاڑو، دوٚپُکھ، أسۍ گژھو چوٗر چوٗر اگر أسۍ اَمیُک بار رَٹو۔ اس لیے یوٗت چھُ قرآنِ پاکٕچ عظمت، یوٗت چھُ قرآنِ پاکُک خوف پہاڑن تام روٗدمُت۔ لیکن أزیُک اِنسان، قرآن زانن وول، پران وول، وعظ بوزن وول، قرآنٕچ عظمت بوزن وول، تَمہِ پتہٕ تہِ کرِ ہا یِژھ گُستٲخی، یِژھ غلطی۔ مت کٔرۍتو قرآنِ پاکٕچ یہِ بے حرمتی۔ تُہۍ وٕچھِو، اگر یہِ غٲر کانٛہہ کرِ ہے تہٕ أسۍ کوٗتاہ غضبناک گژھو۔ لیکن وٕنکیٚنَس چھِ أسۍ پَنٕنۍ، أسۍ پانہٕ مُسلمان، قرآن پَرَن وٲلۍ۔ مےٚ چھُ باسان، یِم برٛونٛہِم لُکھ ٲسۍ، یِم نہٕ قرآن زانان ٲسۍ کِہیٖنۍ، یِم نہٕ زیادٕ دیٖن ٲسۍ زانان کِہیٖنۍ، تِمَن منٛز اوس زبردست خوفِ خۄدا آسان، تِمَن منٛز اوس احترام قرآنِ پاکُک زیادٕ آسان۔ مےٚ چھُ پٮ۪وان یاد بشیر الدین حافی رحمتہ اللہ علیہ، تٔمِس ییٚلہِ دوٚپُکھ، دوٚپُس، "ہے ؤلی کِتھ کٔنۍ بنیٛاکھ، ژٕ کِتھ کٔنۍ بنیٛاکھ رۄب سُنٛد نیک ؤلی؟" دوٚپُن، "بہٕ حظ اوسُس اَکہِ دۄہ شراب چٮ۪تھ، اوسُس درٛامُت شراب خانہٕ منٛز، شراب کِس نشس منٛز اوسُس دٔستہٕ، لیکن بہٕ درٛاس نٮ۪بر، اَتہِ وُچھُم کاغذ ٹُکرٕ اکھ پتھر، اَتھ پٮ۪ٹھ وُچھُم اللہ لیکھِتھ۔" یہِ اوس قرآنِ پاکُک اکھ کاغذ ٹُکرٕ، اَتھ پٮ۪ٹھ وُچھُم اللہ لیکھِتھ۔ یہِ اوٚنُم، یہِ کوٚرُم صاف، اَتھ مٔژھٕم عطر، پتہٕ تھوٚوُم پننِس مکانس منٛز تِژھ جاے، یۄس ساروی کھۄتہٕ خوٗبصوٗرت جاے ٲس۔ لیکن اللہ تعالیٰ ہن وُچھِو کوٗتاہ اَمہِ سۭتۍ کۭژاہ کٔر مےٚ پٮ۪ٹھ اللہ تعالیٰ ہن کرم۔ تہٕ أتھۍ راتس منٛز چھُ اکھ دوستِ خۄدا خواب وٕچھان، تٔمِس چھُ یِوان وننہٕ بشر الدین حافی، أمِس وَن بشر الدین حافی رحمتہ اللہ علیہس، دوٚپُس، رۄبن بخشی ژےٚ تمام گۄناہ، ژٕ بنوونکھ اکھ ؤلی خۄدا۔ تہٕ وٕچھِو، سُہ چھُ دَپان، وجہ چھُ یِہوٚے، بہٕ بَنیٛاس ؤلی خۄدا۔ تَمہِ پَتہٕ کوٚر نہٕ تٔمۍ کُنہِ تہِ گۄناہَس سۭتۍ روٗد نہٕ سُہ اِن ٹچ کینٛہہ۔ یُتُے یوت نہٕ کینٛہہ، دَپان، ییٚمہِ ساتہٕ مےٚ یہِ خۄشخبری بوٗز، تَمہِ ساتہٕ اوسُس بہٕ کھۄرنہ وورُے۔ اس کے بعد اس نے کبھی جوتا نہیں پہنا، ہمیشہِ روٗد سُہ ننٛدٕ وورُے۔ حافی چھِ وَنان تٔمِس، یُس کھۄرنہ وورُے آسہِ۔ تہٕ پَتہٕ روٗد سُہ ہمیشہِ، تٔمِس میلیو پَتہٕ یِہوٚے لقب۔ وٕچھِو پَتہٕ یُتُے یوت نہٕ کینٛہہ، یِمو وَتو سُہ پَکان اوس، تَپٲرۍ اوس نہٕ جانوارَن تہِ اِجازت ناپٲکی کَرنٕچ کینٛہہ۔ تُہۍ وٕچھِو کوٗتاہ اللہ تعالیٰ ہَن کوٗتاہ شرف بخشُس۔ یہِ چھِ قرآن پاکٕچ عظمت۔ تُہۍ سوٗنٛچِو، ییٚمِس اللہ تعالیٰ ہَن قرآن پاکٕکۍ تعظیٖم سۭتۍ تمام گۄناہ کٔرۍ معاف۔ تُہۍ سوٗنٛچِو، ییٚمۍ اَمِچ بے حرمتی کٔر، ییٚمۍ اَتھ مذاق بنوو، تٔمۍ سٕنٛز تمام عملہٕ ہٮ۪کن نا گٔژھِتھ برباد؟ توبہٕ کٔرِو، اللہ تعالیٰ ہَس مٔنٛگِو معٲفی۔ ییٚمۍ تہِ اَتھ معاملَس منٛز کُنہِ تہِ قٕسمٕچ کینٛہہ میٖم آسہِ بنٲومٕژ، ریٖل آسہِ بنٲومٕژ، کانٛہہ تہِ سوشل میٖڈیا تھرٛوٗ یا عام پٲٹھۍ آسہِ یِم الفاظ دۄہراوان، تٔمِس آسہِ نہٕ شک بہٕ چھُس کران گۄناہ۔ بہٕ چھُس گُزٲرِش کران تٔمِس، تٔمِس پَزِ ییٚمہِ غلطی نِش توبہٕ کَرُن، معٲفی منٛگٕنۍ۔ رۄب چھُ غفور الرحیٖم۔ ترٛاو ژٕ، گٔے باے مِسٹیک یہِ غلطی، لیکن شرمنٛدٕ گژھنٕچ چھےٚ ضروٗرت۔ اگر ہنٛگہٕ تہٕ منٛگہٕ زبٲنۍ سۭتۍ دۄہراوُن توبہٕ چھُنہٕ مسلہٕ کینٛہہ، تھوڑا شرمنٛدٕ تہِ گژھِ اِنسان گژھُن، پننہِ جایہِ گژھِ احساس گژھُن، مےٚ کٔر یہِ بے حرمتی۔ قرآنِ پاکٕچ بے حرمتی کَرٕنۍ چھَنہٕ سہل کینٛہہ۔ اگر توبہٕ کوٚر تہٕ گوٚو ٹھیٖک، ادروایز تیار روٗزِو، خبر کُس عذاب چھُ یِنہٕ وول، تِکیٛازِ وۄنۍ بخُش نہٕ اَسہِ قرآنِ پاکَس تہِ کِہیٖنۍ۔ استغفر اللہ، استغفر اللہ۔ بہٕ چھُس معٲفی منٛگان رۄبَس، اگر میٛانہِ دٔسۍ مےٚ وُچھ یہِ، مےٚ آسہِ اَسُن آمُت اَتھ پٮ۪ٹھ، بہٕ چھُس تَتھ معٲفی منٛگان۔ لیکن الحمدللہ میں نے اس چیز کو پرموٹ نہیں کیا ہے، مےٚ آسہِ نہٕ یہِ دۄہرومُت یہِ الفاظ کینٛہہ، لیکن یِمو یہِ دۄہرو مےٚ نِش، مےٚ وُچھ عام طور تہِ، چاہے لۄکُٹ چھُ بوٚڑ چھُ، یِم الفاظ دۄہراوان۔ یہِ ویٖڈیو کٔرِو مہربٲنی تہٕ مہربٲنی کٔرِتھ زیادٕ کھۄتہٕ زیادٕ شیئر، تاکہِ یہِ واتہِ سٲلمَن تِمَن نِش یِم یہِ اَمہِ قٕسمٕچ اَتھ غلطی منٛز چھِ ملوث۔ باقٕے شُکریہ۔ السلام علیکم ورحمۃ اللہ تعالیٰ وبرکاتہ۔